अस्सलाम वालेकुम व रहमतुल्लाहि व बरकातहू। वीडियो स्टार्ट करने परोंठी चैनल पर नो वस्तु सके तो सब्सक्राइब लाइक शेयर भी दीजिए मैं पनो फीडबैक। तो चलो करो वीडियो स्टार्ट। आज बनाओ इसको कशिर कोकुर रानो वस आज इशेस गैर कोई कोकुर इशेस गैरी की मुरमत वैन इचासन कशिर कोकुर चासन थोड़ा दौड़ इसलिए इस पे वंदी तख्तस पर काडन इचिन इत कैटी मा काडन की یہِ دیُت مےٚ مٲلۍ مطلب کٔڑِتھ سَمبٲلِتھ کٔرِتھ وۄنۍ چھِ أسۍ اَتھ یِم پی الگ الگ کَرہوس یِم تان کٲشِر کۄکُر چھُ ہر کانٛہہ پَسنٛد کَران تہِ چھُ ہر کُنہِ گَرَس منٛز آسان مطلب گامَن منٛز سِٹیَن منٛز چھُنہٕ وٕنہِ مِلان کینٛہہ گامَن منٛز چھُ وٕنہِ تہِ آسان تہٕ اَمیُک تٲثیٖر چھُ آسان کٲشِر کۄکرُک واریاہ شُہُل آز رَنو أسۍ یہِ سِمپٕل طٔریٖقَس منٛز نہ کہِ مَسالہٕ دار کَمٕے مَسالہٕ ترٛاوہوس یِم اَسہِ گَرِ مَسالہٕ اٮ۪ولیبٕل چھِ آسان تِمَے مَسالہٕ ترٛاوو تُہۍ وٕچھِو اَتھ کوٚر اَسہِ وۄنۍ نیُک نیُک تہٕ بیٚیہِ چھوٚل کوٚر مےٚ یہِ اَصٕل پٲٹھۍ صاف پٲٹھۍ وۄنۍ نیوٗ مےٚ پرٛٮ۪شَر کُکَر تہٕ یہِ ترٛاوو أسۍ أتھۍ منٛز یہِ چھُ تھوڑا دوٚر آسان تہٕ اَتھ چھِ پٮ۪وان سیٖٹی ضٔروٗر دِنۍ بیٚیہِ ترٛاوَس اَدرَک لَہسَن پیسٹ اَکھ چَمچہٕ بٲدیان چَمچہٕ اَکھ لیٚدٕر چَمچہٕ اَکھ بیٚیہِ ترٛاوہوس ہوٚکھۍ مَژرانٛگَن اَتھ چھِنہٕ ترٛاوٕنۍ پوڈَر کینٛہہ مَژرانٛگَن پوڈَر اَتھ ترٛاوو أسۍ ہوٚکھۍ مَژرانٛگَن بیٚیہِ ترٛاوہوس نوٗن ٹیسٹہٕ مُطابِق۔ مےٚ چھِ اُمید تۄہہِ میون ویٖڈیو پَسنٛد اٮ۪نٛڈَس تام ٲسۍزیو وٕچھان تہٕ بیٚیہِ ٲسۍزیو مےٚ پَنُن فیٖڈبیک ضٔروٗر دِوان بیٚیہِ ٲسۍزیو یِم نوٚو آسہِ چَنلہِ پٮ۪ٹھ سُہ ٲسۍزیو سَبسکرٛایب ضٔروٗر کَران۔ وۄنۍ ترٛاوہوس آب، آب ترٛاوو أسۍ تیُتُے یوٗت اَسہِ ضوٚرَتھ آسہِ یوٗت یَتھ منٛز یہِ سِنہِ تہٕ دِم تھاوہوس ڈَکھنہٕ بنٛد دِمو اَتھ پانٛژھ شےٚ سیٖٹی أسۍ یوٚتام یہِ سِنہِ تہٕ وۄنۍ وول مےٚ یہِ تہٕ وۄنۍ وٕچھو یہِ چھےٚ سِنیومُت اگر کَمٕے اوس سِنیومُت تہٕ بیٚیہِ دِمہوس۔ ماشاء اللہ یہِ چھُ واریاہ مےٚ باسان سِنیومُت اَصٕل کیٛازِ اَتھ چھِ أڑجہِ تھوڑا یَلہٕ تٔمۍ ترٛامژٕ تہٕ تُہۍ وٕچھِو یہِ چھُ سِنیومُت۔ وۄنۍ کَرو أسۍ اَتھ بَگار یَپٲرۍ چھِ مےٚ تٲو لٲجمٕژ ہیٖٹرَس پٮ۪ٹھ تہٕ اَتھ ترٛاوَن بہٕ تِلہٕ زٕ ترٛےٚ کرٛیٚنۍ بیٚیہِ ترٛاوَس گَنٛڈٕ پھوٚل اوٚڑ کَترٲوِتھ تہٕ یُس گَنٛڈٕ پھوٚل بَتھ منٛز ترٛاوٕ یہِ اَنہٕ بہٕ وارٕ سُہ گژھِ سُہ وۄزُل گژھُن کیٛازِ بَگارَے گژھِ گژھُن رُت ییٚلہِ بَگار چھُ گژھان رُت نٮ۪برٕ چھُ اِنسان دَپان ییٚتہِ چھُ خرچہِ اَصٕل سیُن روٚنمُت تہٕ بَگار مُشُک چھُ یِوان دوٗرے اِسلیے اَنو گَنٛڈٕ پھوٚل أسۍ تیز کٲشِر پٲٹھۍ چھِ أسۍ وَنان تیز اَنُن تہٕ تیز اَنو گَنٛڈٕ پھوٚل تھوڑا کَرو زیادَے پَہَم فرٛاے زالو نہٕ کیٚنٛہہ وۄزلا مطلب وۄزُل گژھِ یہِ گژھُن۔ بیٚیہِ کٔمِس کٔمِس چھُ کٲشِر کۄکُر پَسنٛد تہٕ مےٚ ؤنۍزیو کوٚمٮ۪نٛٹَن منٛز ضٔروٗر۔ اَتھ ترٛٲے نہٕ مےٚ اَمی موٗجوٗب زیادٕ مَصالہٕ کیٚنٛہہ کیٛازِ ییٚمِس کیُتھ یہِ روٚن تہٕ تٔمِس چھُ سُہ چھُ یُتھُے کھٮ۪وان اَمی طٔریٖقہٕ کھٮ۪وان سُہ چھُنہٕ زیادٕ تیز کھٮ۪وان کیٚنٛہہ۔ اِنشاء اللہ ییٚلہِ بیٚیہِ ساتہٕ رَنو تہٕ تَمہِ دۄہ ہاو بہٕ تۄہہِ بیٛاکھ طٔریٖقہٕ اَمیُک یُس تیز چھُ یِوان رَننہٕ ہر کانٛہہ مَصالہٕ چھُ یِوان ترٛاونہٕ۔ بِسمِ اللہِ الرحمٰنِ الرحیٖم۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ کَرو اَتھ أسۍ بَگار رَلاوو یہِ اَصٕل پٲٹھۍ تُہۍ وٕچھِو اَتھ چھُ رَس تہِ مطلب واریاہ رُت گوٚمُت رَسٕے چھُ اَتھ زیادٕ مَزٕ آسان۔ اَتھ چھُنہٕ پٮ۪وان مٕسلہٕ تُلُن کیٚنٛہہ کٲشرِس کۄکرَس اَتھ چھِ تیٖر پٮ۪وان کَڑنہِ تہِ چھِ واریاہ مَزٕدار گژھان۔ وۄنۍ تھاوو یہِ بیٚیہِ ہیٖٹرَس پٮ۪ٹھ تَتھ پانٛژھ شےٚ گرٛٮ۪کہٕ لَگن تۄہہِ ہاو پَتہٕ بہٕ یہِ سٔرٕو کٔرِتھ۔ وۄنۍ وول مےٚ یہِ اَمہِ پٮ۪ٹھ تہٕ بہٕ ہاوو تۄہہِ یہِ سٔرٕو کٔرِتھ۔ وۄنۍ اگر ٹایم زیادٕ آسہِ تہٕ أسۍ ہٮ۪کو یہِ دانَس پٮ۪ٹھ تہِ رٔنِتھ یِتھ کٔنۍ تہِ ہٮ۪کوس پاک دِتھ ٹٮ۪کرِ منٛز۔ ییٚلہِ ٹایم کَم آسہِ تہٕ تیٚلہِ چھِ پٮ۪وان پرٛٮ۪شَر کُکرَس منٛز یہِ لاگُن۔ تُہۍ وٕچھِو ماشاء اللہ چھُ واریاہ رُت گوٚمُت۔ اگر سُہ ریسِپی پَسنٛد یی تہٕ مےٚ کٔرۍزیو لایِک شِیَر سَبسکرٛایب ضٔروٗر تہٕ بِہِو خۄدایَس حوالہٕ تُہۍ تہِ ٲسۍ تہِ پَگاہ مِلیو أکِس نٔیِس ویٖڈیوَس منٛز۔ شَبہ خیر۔